اللہ اللہ۔ یہِ چھُ حدیث پاکس منٛز۔ کینٛہہ گۄناہ چھِ تِم، تَمہِ ساتہٕ چھُنہٕ اِنسان ایٖمان وول روزان کینٛہہ۔ یہِ چھُ صاف۔ ایٖمان کوٚت گژھان؟ فرموو، ایٖمان چھُ تَمہِ ساتہٕ نٮ۪بر نیران أہنٛدِ وجوٗدٕ منٛز۔ یہِ چھُ روزان ایٖمان روٚستُے۔ کیٛاہ چھُ روزان؟ فرموو، لا یزنی الزانی حین یزنی وہو مؤمن۔ فرمووُکھ، ییٚلہِ کانٛہہ، اللہ رۄب بچٲیِن، پروردگار دِیِن نجات، ییٚلہِ کانٛہہ زِناہَس منٛز مُبتلا گژھِ، سُہ چھُنہٕ تَمہِ ساتہٕ مومِن روزان کینٛہہ۔ ایٖمان چھُ تَہنٛدِ دِلہٕ منٛز نیران، تَہنٛدِ وجوٗدٕ منٛز، سُہ چھُ روزان ایٖمان روٚستُے۔ وجہ؟ فرموو، تَتھ چھِ وجوٗہات کہِ ایٖمان تہٕ حیا، کیٛاہ؟ یِم چھِ یِوان اِکوَٹَے، یِم چھِ یِوان۔ اگر دۄیو منٛز اَکھ درٛاو، بیٛاکھ نیران تٔمۍ سٕے سۭتۍ، بیٛاکھ نیران۔ یِم چھِ جُڑوان، یہِ ہیٚکہِ نہٕ الگ الگ گٔژھِتھ۔ دَپوس، اہن حظ، آ، حیا درٛاس، ایٖمان چھُس أتھی، تہِ ہیٚکہِ نہٕ ؤنِتھ کینٛہہ۔ یہِ چھُ 100 فیٖصدی تجرُبَس منٛز تہِ آمُت۔ اکھ غٲر مُسلِم خاتوٗن، یۄس نٮ۪تھنٔنی ٲس آسان نٮ۪صٕب، نیم برہنہ، تٔمِس اوس تران فِکرِ، بہٕ چھَس ٹھیٖک، مےٚ چھُنہٕ پرواے کینٛہہ۔ تٔمۍ پوٚر کلمہٕ، کیٛاہ؟ تۄہہِ چھا پتہ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ أنۍ نہٕ، دوٚپ نہٕ گۄڈٕ مےٚ ہیٚچھنٲیِو نٮ۪ماز۔ تٔمِس گوٚو ہنٛگہٕ منٛگہٕ احساس کہِ بہٕ چھَس نٮ۪تھنٔنی، بہٕ چھَس۔ یہِ گوٚو تٔمِس عجیٖب احساس گوٚو تٔمۍ، ہے، بہٕ چھَس نٮ۪تھنٔنی، اوٚتام تہِ ٲسٕکھ ژٕے۔ یکدم اَننو تٔمۍ یہِ ژادرِ پٔٹ کیٛاہ کیٛاہ اوٚنُن تہٕ وولُن سورُے پان، وولُن سورُے۔ وجہ گوٚو، ییٚلہِ ایٖمان آو، تٔمۍ اوٚن حیا پانَس سۭتۍ، تٔمۍ اوٚن حیا، أمِس توٚر فِکرِ، یہِ چھُ حیاہَس خلاف، یہِ چھُ حیاہَس۔ اَتھ چھُکھ لیوٚکھمُت، یِم چھِ دۄشوَے چیٖز یِوان تہِ یِکوَٹَے، نیران تہِ یِکوَٹَے۔ ایٖمانَس منٛز ییٖژاہ کٔمی گژھِ، حیاہَس منٛز گژھِ تیٖژاہ کٔمی۔ ایٖمانَس منٛز ییٖژاہ مضبوٗطی یی، حیاہَس منٛز یی تیٖژاہ مضبوٗطی۔ حیا آسہِ تَمے درجُک۔ کِتابَن منٛز چھُ لیکھِتھ، اگر کٲنٛسہِ اِنسانَس انداز لگاوُن آسہِ بیٚیِس اِنسانَس مُتعلِق یا پانَس مُتعلِقٕے، وۄنۍ کَتھ چھِ اَسہِ بیٚنہِ بیٚین لگاوُن انداز کہِ أمِس کوتاہ ایٖمان چھُ، أمِس کوتاہ، تہٕ وۄنۍ کَتہِ لَگہِ پَتہ؟ یہِ کُس، یہِ ما چھُ کانٛہہ تیُتھ تھرمامیٖٹر درٛامُت تیُتھ، دَپان، تَلہٕ حظ، مےٚ وٕچھ تہِ ایٖمان کٔژ ڈگری چھُم۔ نہ، ژےٚ چھُے 100 فیٖصدی، نیر حظ کَر حظ عٲش۔ دوستو، تیُتھ تھرمامیٖٹر چھُنہٕ وٕنہِ درٛامُت کٕہٕنۍ۔ فرمووُکھ، ایٖمان چھِ دِلَس منٛز کھٔٹِتھ اکھ چیٖز اکھ۔ ہاں؟ وۄنۍ کیٛاہ وٕچھوس؟ فرمووُس، حیا وٕچھوس کیٛاہ؟ غور کٔرِو أمِس اندر کوتاہ حیا چھُ۔ غور، خوب۔ یوٗتاہ تۄہہِ باسِوٕ أمِس اندر چھُ حیا، انداز لگٲیِو زِ تیُتھُے آسٮ۪س ایٖمان، تیُتھُے آسٮ۪س۔ حیاہَس منٛز آسٮ۪س کٔمی، ایٖمانَس منٛز آسٮ۪س کٔمی۔ وٕنکیٚس یُس أسۍ لباس لاگان چھِ، مرد عورت، نٮ۪صبی لباس، کیٛاہ؟ اوٚڑُے لباس۔ پوٗرٕ لباس چھُنہٕ کِہیٖنۍ۔ یقیٖن گژھِ زانُن کہِ ایٖمان تہِ چھُ اَسہِ اَمے درجُک، ایٖمان چھُ اَسہِ۔ یہِ چھُنہٕ آسمانہٕ ووٚتھمُتُے۔ أکِس اِنسانَس ایٖمانہِ کٲمِل، پَتہٕ آسُن ننٛگے، زنان مَڑٮ۪ن آسن یوٚتام تہِ یِم یہِ ہسا یہِ نٔرۍ اور پَلو آسن بالکل نیم برہنہٕ۔ اَمہِ تَل توٚر فِکرِ اِنسانَس چھُ خوٗب غور کَرُن کہِ مےٚ کیٛازِ چھِ حیاہَس منٛز کٔمی، گوٚو مےٚ چھِ ایٖمانَس منٛز کٔمی۔ تہٕ فرمووُکھ، لا یزنی الزانی حین یزنی وہو مؤمن، ولا یسرق السارق حین یسرق وہو مؤمن۔ ییٚلہِ کانٛہہ اِنسان ژوٗر کَرِ، کیٛاہ کَرِ؟ ژوٗر کَرِ۔ سُہ مکاے وَٹ پھُٹرٲوتن بیٚیہِ سٕنٛدِس۔ ژوٗرِ ہُنٛد معنی گوٚو نہٕ کہِ بنٛکَس کوٚرُن لوٗٹھ یا کٲنٛسہِ سۭتۍ۔ اوترٕ اوس مےٚ نفرا اکھ آمُت، تٔمِس سیفَس منٛز پونٛسہٕ۔ کیٛاہ؟ تٔمِس ٲس پتہ میون پونٛسہٕ چھُ سیف۔ کیٛازِ؟ یہِ کَتھ منٛز چھُ؟ سیفَس منٛز۔ تٔمِس نیوٗکھ سیفٕے۔ دوٚپُن، نہ حظ، سیفٕے نیوٗکھ۔ مےٚ دوٚپُس، سیف بھی ان سیف ہے۔ کیٛاہ؟ تہٕ دوستو، الحمدللہ۔ سُہ کُنہِ ژوٗر کٔرتن، کُنہِ تہِ چیٖزٕچ، لۄکٕٹ ژوٗر کٔرتن، بوٚڑ ژوٗر کٔرتن، دوستو، تَمہِ ساتہٕ روزِ نہٕ تٔمِس ایٖمان کینٛہہ۔ وجہ چھُ، ییٚلہِ ایٖمان آسہِ، تیٚلہِ ہیٚکہِ نہٕ ژوٗر کٔرِتھ سُہ کِہیٖنۍ۔ کیٛازِ ایٖمان دِیہِ نہٕ ژوٗر کرنہٕ، سُہ چھُنہٕ سوالٕے پٲدٕ گژھان۔ کٔژ گۄناہ گٔے؟ زٕ۔ ترٛیٚیِم گۄناہ فرمووُکھ، ولا یشرب الخمر حین یشرب وہو مؤمن۔ ییٚلہِ کانٛہہ اِنسان خمر، شراب چیٚیہِ، کیٛاہ؟ شراب ییٚلہِ چیٚیہِ سُہ، تَمہِ ساتہٕ چھُنہٕ سُہ مومِن روزان کینٛہہ۔ یِمن ترٛٮ۪شوٕنی موقعن پٮ۪ٹھ چھُ ایٖمان نیران نٮ۪بر۔ گوٚو دوٚیمٮ۪ن لفظن، ایٖمان چھُس دَپان، دَپان چھُس بہٕ نہٕ کینٛہہ۔ کیٛاہ؟ ژٕ روز کُنُے زوٚن، بہٕ درٛاس۔ ژٕ روز کُنُے زوٚن۔ یہِ گٔے یِژھٕے مِثال، اکھ باحیا اِنسان آسہِ کُنہِ کمرس منٛز، یہِ آسہِ بِہِتھ تَتہِ آرام سان۔ خۄدا نہ کردٕ، اور اَژِ کانٛہہ زٔنۍ بالکل برہنہٕ۔ کیٛاہ؟ یہِ چھُ باحیا، یہِ ژھٕنہِ دارِ کِنۍ وۄٹھ۔ کَپٲرۍ؟ یہِ ژَلہِ دارِ کِنۍ چھُ ضروٗری۔ یہِ ژَلہِ دارِ کِنۍ، یہِ روزِ نہٕ اَتہِ۔ وجہ؟ کہِ اُہُنٛد ایٖمان چھُ تیوٗتاہ، یہِ چھُ ہیٚکہِ نہٕ برداشتٕے کٔرِتھ بیٚیہِ سُنٛد یہِ اَتھ حُلیَس منٛز وٕچھُن۔